جناب، چلو۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میون ناو چھُ غلام رسول ہوٗر، بڈگام۔ دوٚپمَس، "ہو، راتھ قلم کیٛاہ تام تہٕ بہٕ چھُس لولہٕ چال وَتہِ دِوان۔" غورٕ فِکرِ کٔرِتھٕے یُس ووت تور، نہ کرِ ٹاو ٹاو، نہ کرِ سُہ شور۔ صحیح، صحیح۔ غورٕ فِکر کٔرِتھٕے یُس ووت تور، نہ کرِ سُہ ٹاو ٹاو، نہ کرِ سُہ شور۔ شور۔ زُنار پوٗرِتھ زیٚوِ دِتھ سُہ تور، نہ کرِ ٹاو ٹاو تہٕ نہ کرِ سُہ شور۔ آدم بادم نوٚن درٛاو نوٗر۔ زٔمیٖن آسمانس سُے نوٗر پھیوٗر۔ واہ واہ۔ الستُ بربکم وعدٕ گوٚو پوٗر۔ واہ واہ۔ نہ کرِ ٹاو ٹاو تہٕ نہ کرِ شور۔ شور۔ مِل گوٚو آدمس حواہس پوٗر۔ ذُریاتھا پٲدٕ گٔے نوٗرٕے نوٗر۔ واہ واہ۔ ذات پات کتہِ آیہِ تور کر غور۔ نہ کرِ ٹاو ٹاو تہٕ نہ کرِ شور۔ اوہو۔ ماشاء اللہ۔ آب میوٗل آبس تہٕ بٔنِتھ گوٚو گول۔ 18 جٔرِتھ نَو بٔنِتھ ہول۔ آب میوٗل آبس تہٕ بٔنِتھ گوٚو گول۔ 18 جٔرِتھ نَو بٔنِتھ ہول۔ کتھِ منٛز وتھ چھے بنٛد کر سا ٹور۔ نہ کرِ ٹاو ٹاو تہٕ نہ کرِ شور۔ شور، واہ واہ۔ جٔرِتھ جوہر تورٕ یورٕ آکھ۔ جٔرِتھ جوہر تورٕ یورٕ آکھ۔ زٮ۪نہٕ وِزِ وارنٕے لٲجنَے شرٛاکھ۔ ناو کتھ کوٚرہے تور کر غور۔ نہ کر ٹاو ٹاو، نہ کر اَن شور۔ شور، واہ واہ۔ ہے موج چھے رہبر کٔرنَے زان۔ ہو ہو کٔرتھٕے أننَے زبان۔ کلمہٕ نِش علم درٛاو وزن گوٚو پوٗر۔ کلمہٕ نِش علم درٛاو وزن گوٚو پوٗر۔ پوٗر۔ نہ کرِ ٹاو ٹاو تہٕ نہ کرِ شور۔ شور۔ لا منٛز الا اللہ نوٚن کیٛاہ درٛاو۔ لا منٛز الا اللہ نوٚن کیٛاہ درٛاو۔ 39 منٛز چھِ پوشن کرٛاو۔ 39 منٛز چھِ پوشن کرٛاو۔ امہِ دگہِ رسول ہوٗر أنٛدری مور۔ امے دگہِ رسول ہوٗر أنٛدری ہا مور۔ مور۔ نہ کرِ ٹاو ٹاو، نہ کرِ شور۔ شور۔ غورٕ فِکر کٔرتھٕے یُس ہا ووت تور، نہ کران ٹاو ٹاو تہٕ نہ کران شور۔ شور۔ السلام علیکم۔ یِم ٲسۍ غلام رسول ہوٗر صٲب، اُمید چھِ سٲری کرن یتھ پسند، کیازِ غلام رسول ہوٗر صٲب چھِ اَسہِ وادی ہٕنٛدۍ نامور شاعرو منٛز۔ اللہ تعالیٰ بخشن شفاعت سارنٕے بٮ۪مارن۔ خدا حافظ حاجی ہوٗر صٲب۔